محترم معزز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد بے پناہ شکر، فضل، احسان، کرم، عنایت، ییٚمۍ رب ذوالجلالن نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن احادیثن ہٕنٛز شکلہِ منٛز، قرآن مجید کٮ۪ن آیاتن ہٕنٛز شکلہِ منٛز سانہِ خٲطرٕ زندگی ہٕنٛدِس ہر کُنہِ پہلو، ہر کُنہِ موڑس پٮ۪ٹھ کٲمل رہنمٲیی کٔر۔ بیٚیہِ ٲسِن درود و سلام بر ذات حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ذات اقدسس، روض انورس، روح اقدسس، ییٚمہِ سٕنٛدِ بدولت اللہ رب العزتن کائناتس شوٗب تہِ أنۍ۔ اَسہِ تہِ چھِ الحمدللہ ثم الحمدللہ بہتریٖن شوٗب، کیازِ اس لیے کہِ أسۍ چھِ تٔمۍ سٕنٛدۍ اُمتی محمد عربی صلی اللہ علیہ وسلم۔ تٔمۍ سُنٛد نام لیوا، تٔمۍ سُنٛد کلمہٕ چھِ پران تہٕ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بزرگو دوستو، وٕنکیٚن کِس وقتس منٛز کائناتس منٛز اگر أسۍ سرسری طورے نظر تراوو، بے پناہ بے راہ روی، قتل و غارت گری اور مختلف قسمن ہٕنٛدۍ تِم تِم خرافات چھِ سٲنِس معاشرس منٛز جنم ہٮ۪وان اور جنم ہیوٚتمُت موجود چھِ، بلکہ بے انتہا پیمانن پٮ۪ٹھ، یِمن ہُنٛد کانٛہہ گرٛنٛد تہٕ شُمار چھُنہٕ کینٛہہ۔ تِمویو خرافاتو منٛز، تِمویو بدیو منٛز، نافرمٲنیو منٛز چھِ اکھ بٔڑ بار نافرمٲنی، بٔڑ بار دغا بٲزی أسۍ پننِس معاشرس سۭتۍ کران، پننِس نوجوان نسلس سۭتۍ کران، پننِس جسمس تہٕ جانس سۭتۍ کران، پننِس روحس سۭتۍ کران، ییٚمیُک ناو زن أسۍ چھِ ونان منشیات۔ نارکوٹکس چھِ غالباً انگلشس منٛز ونان اتھ۔ منشیاتس منٛز چھِ ہر کانٛہہ سُہ چیٖز یِوان۔ قرآن و حدیث چہِ روشنی منٛز یُس زن أکِس انسانس نشہٕ آسہِ دِوان، نمبر 1، ہر کانٛہہ سُہ چیٖز یِوان، ہر کانٛہہ سُہ کانٛہہ تہِ کھٮ۪ن تہٕ چٮ۪ن یِوان، یُس زن أکِس انسانس أمۍ سٕنٛز عقل راوراوان آسہِ۔ ہر کانٛہہ سُہ نشہٕ یِوان، ہر کانٛہہ سُہ چٮ۪نہٕ وول چیٖز یِوان، یُس زن أکِس انسانس پنٕنۍ عقل بدستور چھنہٕ روزان کینٛہہ، یتھ منٛز أکِس انسانس پنٕنۍ ہوش، حواس پننِس کنٹرولس منٛز چھنہٕ روزان کینٛہہ، أمۍ سٕنٛز زبان، أمۍ سُنٛد دل تہٕ دماغ چھنہٕ أمۍ سٕنٛدِس کنٹرولس منٛز روزان کینٛہہ۔ اور ہر کانٛہہ سُہ چیٖز خصوٗصی طور یُس زن أمۍ سٕنٛدِس جسمس تہٕ جانس تہٕ روحس تکلیف واتناوِ۔ گویا کہِ صرف سُے چیٖز نہٕ کِہیٖنۍ یُس زن روحسٕے تکلیف واتناوِ، یُس زن برذات خود محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ ذات اقدسس تکلیف واتناوِ، یُس زن سٲنۍ ٲخرت خراب کرِ۔ نہ، نہ، صرف چھُنہٕ یِہوٚے چیٖز کینٛہہ، بلکہِ ہر کانٛہہ سُہ چیٖز چھُ اسلام کِس روشنس منٛز، اسلام کٮ۪ن قوانینن منٛز، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدیو احادیثو سۭتۍ، یُس زن أمۍ سٕنٛدِس جسمس تہِ تکلیف واتناوِ، کُنہِ تہِ ذٔریعہٕ تکلیف تہٕ ضرر واتناوِ۔ اوے فرماوان قرآن مجیدس منٛز اللہ رب العزت، یا ایھا الناس کلوا مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان انہ لکم عدو مبین۔ اللہ رب العزت عام لوکن خطاب کران، صرف مسلمانن یوت نہٕ کینٛہہ۔ گویا کہِ اتھ ضمنس منٛز چھِنہٕ صرف مومن تہٕ مسلمانٕے یوت یِوان کینٛہہ، اتھ منٛز چھِنہٕ صرف سۄے شخص یِوان کینٛہہ ییٚمۍ کلمہٕ پوٚر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ ہر کانٛہہ سُہ انسان یُس زن کائناتس منٛز موجود چھُ، تٔمِس چھُ اللہ رب العزت خطاب کران کہِ اے لوٗکو، اے انسان، زٔمیٖنس منٛز یِم تہِ چیٖز چانہِ خٲطرٕ حلال تہٕ طیب چھِ اللہ رب العزتن بنٲومٕتۍ، تِمے کھےٚ تہٕ چےٚ۔ اور خبردار، شیطان سٕنٛز وتہِ پٮ۪ٹھ مہٕ پکھ، کیازِ کہِ شیطان چھُ چون کھُلم کھُلا دُشمن۔ یہِ چھُ قرآن مجیدس منٛز واریاہن جاین اللہ رب العزت ارشاد فرماوان، لیکن تمہِ باوجود چھُ انسان أمۍ سٕے شیطان سُنٛد غلام بٔنِتھ، بعض اوقات تِم تِم خرافات انجام دِوان، یِم زن خرافات وقتی طور أمۍ سُنٛد ضمیٖر تہِ چھُنہٕ برداشت کران کینٛہہ۔ بزرگو دوستو، حقیقت چھِ یہِ، اگر أسۍ سرسری طور پننٮ۪ن حالاتن پٮ۪ٹھ، پننِس وۄتھنس بیہنس پٮ۪ٹھ، پننِس موجودہ دورس منٛز، پننِس موجودہ معاشرس پٮ۪ٹھ خیال سرسری طور نظر تراوو، اسہِ یی لبنہٕ، کانٛہہ تہِ ژوٗر اگر آسہِ، کانٛہہ تہِ بدماش اگر آسہِ، کانٛہہ تہِ سون دُشمن اگر آسہِ، سُہ چھُنہٕ کھُلم کھُلا تِتھ کٔنۍ دُشمنی کران کینٛہہ، بلکہِ بعض اوقات چھِ أسۍ تِتھۍ نِڈر گٔمٕتۍ، أسۍ چھِنہٕ یہِ تہِ سونٛچان کہِ یہِ ما چھِ أمِس اِنسان سٕنٛز غٲبت أسۍ کران، أمِس پٮ۪ٹھ ما چھِ أسۍ بہتان کران۔ یُس عٲب أمِس اِنسانَس اندر آسہِ، سُہ تہِ چھِنہٕ أمۍ سٕنٛز غٲر موجوٗدگی منٛز بیان کرنُک اجازت شریعت دِوان کینٛہہ۔ کیٛازِ کہِ یہِ چھِ غٲبت، اور غیبت چھِ برابر پننِس مردٕ بٲے سُنٛد ماز کھیوٚن۔ یہِ چھِ شریعتن تشبیہ دِژمٕژ، یہِ چھِ قرآنِ مجیدن تشبیہ دِژمٕژ۔ أسۍ چھِنہٕ بعض اوقات أمۍ سٕنٛز خٲمی أمِس برونٛٹھ کنہِ ہٮ۪کان ؤنِتھ کینٛہہ، پوٚت کِنۍ چھِ ونان۔ اور یِتھَے کٔنۍ چھِ اکثر و بیشتر یُس حال آسہِ سٲنِس معاشرس منٛز، اگر کانٛہہ سون دُشمن تہِ آسہِ نا، تٔمِس تہِ اگر کانٛہہ دُشمنی کران آسہِ نا، کرٕنۍ آسہِ نا، سُہ چھُ ژوٗرِ ژھٮ۪پہِ کران۔ سُہ چھُنہٕ ننہِ وان تہٕ کھُلم کھُلا کران کینٛہہ۔ لیکن قرآنِ مجیدس منٛز اللہ رب العزت شیطان سٕنٛدِس بارس منٛز، "ان الشیطان کان للانسان عدوا مبینا، ان الشیطان لکم عدو مبین"، کھُلم کھُلا دُشمن، ننہِ وان دُشمن، ییٚلہِ زن شیطانن پانہٕ تہِ یہِ اعتراف کوٚرمُت چھُ۔ "ثم لآتینہم من بین ایدیہم ومن خلفہم وعن ایمانہم ولا تجد اکثرہم شاکرین"۔ کھُلم کھُلا ننہِ وان اللہ رب العزتس برونٛٹھ کنہِ اعتراف کران۔ ییٚمہِ ساتہٕ راندے درگاہ کرنہٕ آو، پننہِ درگاہ منٛز اللہ رب العزتن نٮ۪بر کوٚڑ، کیٛازِ کہِ أمۍ کوٚر نہٕ حضرت آدم علیہ السلامس سجدٕ کینٛہہ، پتہٕ کوٚرُن نہٕ دوٚیِم سجدٕ، تتھ منٛز تہِ کوٚرُن نہٕ تعمیٖل کینٛہہ۔ اللہ رب العزت چھُس ونان، ژٕ گوٚوکھ وۄنۍ دفع میانہِ درگاہ منٛز، میانہِ رحمت نِش گوٚوکھ ژٕ دوٗر۔ شیطان چھُ تمہِ وِزِ اللہ رب العزتس ونان کہِ مےٚ دِتھ قیامتس تامتھ مہلت، کیٛازِ کہِ ییٚمِس انسان سٕنٛدِ بدولت، ییٚمِس انسان سٕنٛدِ وجہ سۭتۍ بہٕ چانہِ درگاہ نِش، چانہِ رحمت نِش، چانہِ عنایاتو نِش دوٗر گوٚوُس۔ یہِ انسان چھڑن نہٕ بہٕ کینٛہہ، أمِس انسانس کرٕ بہٕ پیچھا، دٔچھِنۍ کھووٕرۍ، پتہٕ برونٛٹھ۔ اور ژٕ وٕچھکھ، اکثر آسن نہٕ چٲنۍ شاکر کینٛہہ، چٲنۍ شُکر گُزار کینٛہہ، اکثر آسن چٲنۍ نافرمان۔ گویا کہِ اَمہِ وِزِ اگر یہِ انسان وٕچھ شیطان سٕنٛز اتباع تہٕ فرمان بردٲری، شیطان سٕنٛزِ وتہِ پٮ۪ٹھ پکہِ، گویا کہِ ننہِ وان یُس دُشمن چھُ أمِس انسان سُنٛد، قرآن ییٚمیُک اعلان کران چھُ، اللہ رب العزت ییٚمیُک اعلان کران چھُ، یہِ مسلمان ییٚمہِ شخص، ییٚمِس سُنٛد پانہٕ بذات خود اعتراف کران چھُ، تَمہِ باوجوٗد تہِ اگر أمۍ سٕنٛز تعمیٖل تہٕ أمۍ سٕنٛز فرمان بردٲری تہٕ أمۍ سُنٛد غلام بنہِ، مےٚ چھُ باسان ساروی کھۄتہٕ نادان تہٕ ساروی کھۄتہٕ بوٚڑ بار دُشمن چھُ پننہِ پانُک، پننہِ ٲخرتُک، پننہِ قبرُک، پننہِ نامۂ اعمالُک یہِ انسان پانہٕ۔ یِتھَے کٔنۍ قرآنِ مجیدس منٛز اللہ رب العزت ارشاد فرماوان، "حرمت علیکم المیتۃ والدم ولحم الخنزیر"۔ یہِ چھُ سورہ مائدہس منٛز آیت نمبر 2۔ یہِ چھِ بٔڑ آیت۔ اتھ آیتِ کریمس اندر چھُ اللہ رب العزت ارشاد فرماوان، تۄہہِ پٮ۪ٹھ چھُ حرام قرار آمُت کرنہٕ مُردٕ، گویا کہِ مُردٕ چیٖز سُنٛد، مُردٕ جانور سُنٛد ماز۔ تَمہِ پتہٕ چھِ کینٛہہ چیٖز یِم گٔنٛزراوان اللہ رب العزت یتھ آیتِ کریمس اندر۔ حرمت علیکم المیتۃ والدم ولحم الخنزیر۔ گویا کہِ سُہ خوٗن یُس زن أکِس جانورس أسۍ حلال کرن وِزِ نیران چھُ تٔمِس، خنزیر سُنٛد ماز، اور سُہ جانور یُس زن غٲر اللہ سٕنٛدِس ناوس پٮ۪ٹھ قربان، غٲر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرنہٕ آسہِ آمُت۔ گویا کہِ ییٚمِس سٕنٛدِس ناوس پٮ۪ٹھ بذاتِ خود اللہ رب العزت سُنٛد ناو آسہِ نہٕ پرنہٕ آمُت کینٛہہ، بسم اللہ اللہ اکبر آسہِ نہٕ پرنہٕ آمُت کینٛہہ، غٲر اللہ سُنٛد ناو آسہِ پرنہٕ آمُت، یہِ تہِ چھُ چانہِ خٲطرٕ حرام۔ اگرچہ یہِ حلال جانورٕے کیازِ آسہِ ہا نہٕ اَمہِ برونٛٹھ، ذبح برونٛٹھ۔ اور سُہ جانور، یہِ چھُ اللہ رب العزت گٔنٛزراوان، سُہ جانور ییٚمِس ۂٹ چیٖرن کرنہٕ آسہِ آمُت، تٔتھی حالس منٛز أمۍ سُنٛد موت آسہِ گوٚمُت، یہِ تہِ چھُنہٕ چانہِ خٲطرٕ جٲیِز کینٛہہ۔ اور تَمہِ پتہٕ چھِ کینٛہہ جانور یِتھَے کٔنۍ گٔنٛزراوان، چاہے سُہ کُنہِ جایہِ ؤسۍ آسہِ پیوٚمُت، تَمہِ پتہٕ آسہِ أمۍ سُنٛد جان درٛامُت، أمِس پٮ۪ٹھ آسہِ 100 ہفتن حملہٕ کوٚرمُت اور تَمہِ پتہٕ آسہِ أمۍ سُنٛد جان درٛامُت، یا یِتھَے کٔنۍ بیٚیہِ کینٛہہ جانور، یِم نہ چھُنہٕ تُہنٛدِ خٲطرٕ جٲیِز کینٛہہ۔ حالانکہ یِہوٚے جانور أمۍ آسان روٚچھمُت۔ أمۍ آسان أمِس رۄپیَس 10,000 کھٔجہِ فیٖڈ کھٮ۪نٲومٕژ وٕنیُک تامَتھ۔ یہِ جانور تہِ نہٕ أمۍ سٕنٛدِ خٲطرٕ جٲیِز کِہیٖنۍ، کیٛازِ کہِ غۄرلہٕ سُنٛد ناو آوُس پَرنہٕ۔ کیٛازِ؟ اس لیے کہِ یہِ گوٚو مُردار۔ کیٛازِ؟ اس لیے کہِ أمِس پٮ۪ٹھ آو نہٕ بسم اللہ اللہ اکبر پَرنہٕ کِہیٖنۍ۔ حالانکہ ییٚمہِ برونٛٹھ اوس حلال أمۍ سٕنٛدِ خٲطرٕ، ییٚمہِ برونٛٹھ اوس جٲیِز أمۍ سٕنٛدِ خٲطرٕ یہِ قربان کرِ ہا سا اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ، یہِ صدقہٕ تہٕ خیرات کرِ ہا، کُنہِ مسجد دِیہِ ہا، کُنہِ زیارتس دِیہِ ہا، کٲنٛسہِ غریٖبس معاونت کرِ ہا، جٲیِز اوس أمۍ سٕنٛدِ خٲطرٕ کُنہِ مدرسس معاونت کرِ ہا، جٲیِز اوس أمۍ سٕنٛدِ خٲطرٕ۔ لیکن یِہوٚے جانور ییٚمہِ ساتہٕ غٲر اللہ سٕنٛدِس ناوس پٮ۪ٹھ پرنہٕ، غٲر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرنہٕ آو، قربان کرنہٕ آو، یہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ جٲیِز کینٛہہ۔ مُردار گوٚو أمۍ سٕنٛدِ خٲطرٕ نہٕ جٲیِز کینٛہہ۔ کُلہِ پٮ۪ٹھ، کُنہِ جایہِ پہاڑ پٮ۪ٹھ بۄن گوٚو، أتھۍ حالس منٛز گوٚو أمۍ سُنٛد جان نیٖرِتھ، أمۍ سٕنٛدِ خٲطرٕ نہٕ جٲیِز کینٛہہ۔ تہٕ گویا کہِ یُس شراب اللہ رب العزتن ننہِ وانہٕ کھُلم کھُلا قرآنِ مجیدس منٛز نبی اکرم صلی اللہ علیہ وسلمو پننٮ۪ن احادیثن منٛز کھُلم کھُلا ییٚمِچ رُکاوٹ کٔرمٕژ چھکھ، سُہ شراب کِتھ کٔنۍ گژھِ ہا أمِس مُسلمان سٕنٛدِ خٲطرٕ جٲیِز؟ غیر تو غیر، وٕنکیٚنس چھُ مُسلمان تہِ اتھ وبس منٛز وٕنکیٚنس شامل۔ اگر أسۍ پانہٕ تہِ أنٛدۍ پٔکۍ، یِتھی جایہِ نہٕ کینٛہہ، کُنہِ تہِ جایہِ، پٔتمہِ لٹہِ آسہِ تۄہہِ یاد، غالباً ؤری آس پاس گوٚوا کِنہٕ یِتھی ونٛدس منٛز، مےٚ چھُنہٕ پوٗرٕ یاد کِہیٖنۍ، چلے کلانُک ٹایم اوس۔ گاڑِ منٛز چھِ أکِس ٹوٗرِسٹ سٕنٛز یا ٹوٗرِسٹ گاڑِ منٛز چھِ کس تام مُسلمان صٲبٕنۍ موت گژھان۔ پتہٕ ییٚمہِ ساتہٕ سُہ تَمہِ گاڑِ منٛز نٮ۪بر کڑنہٕ آو، سُہ اوس مُردٕ چوٗنٛکہِ گوٚمُت، موٚمُت اوس چوٗنٛکہِ۔ تَتہِ درٛاے نہٕ صرف تٔمۍ سٕنٛز لاشٕے یٲژ کینٛہہ، تٔمۍ سٕنٛدۍ زیوراتٕے یٲتۍ درٛاے نہٕ کینٛہہ، بلکہِ أمِس سۭتۍ یہِ أمۍ ٲخری وقتس منٛز چوٚمُت اوس شراب، سُہ تہِ درٛاو اَمہِ جایہِ۔ حالانکہ نبی رحمت صلی اللہ علیہ وسلم ارشاد فرماوان، ییٚمۍ اَکہِ لٹہِ شراب چیوٚو، 40 دۄہن تامتھ چھِنہٕ أمۍ سٕنٛز نماز اللہ رب العزت قبول کران کینٛہہ۔ روزن ہُنٛد وقت آسیا یا نہ آسیا، وہ بعد کی بات ہے۔ نماز چھِ چونکہ دۄہس منٛز پانٛژِ لٹہِ أمِس پرٕنۍ۔ ہر 2 گھنٹے پتہٕ چھِ قریب قریب آسان، ظہر پتہٕ چھِ 3، 2.5 گھنٹے، 3.5 گھنٹے پتہٕ عصر نماز، عصر نماز پتہٕ چھِ تقریباً 1.5 گھنٹہٕ یا 1.75 گھنٹہٕ آس پاس مغرب نماز یِوان، تَمہِ پتہٕ چھِ یِہوٚے 1.5 گھنٹہٕ آس پاس پتہٕ خۄفتن نماز، عشاء نماز یِوان، تَمہِ پتہٕ چھِ تقریباً 5، 8 یا اَمہِ علاوٕ گھنٹہٕ یِوان فجر نماز، یِتھَے کٔنۍ چھِ 5 یا 8 گھنٹہٕ آس پاس یِوان ظہر نماز۔ گویا کہِ پانٛژن نمازن خٲطرٕ چھِ 24 گھنٹن أمِس ایٚکٹِو پٮ۪وان روزُن۔ أمۍ سٕنٛز نماز چھُنہٕ اللہ رب العزت قبول کران کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم پننِس حدیثس منٛز ارشاد فرماوان، تَمہِ پتہٕ اگر انسان توبہٕ کرِ، اللہ رب العزت چھُ قبول کران۔ دوٚیمہِ لٹہِ اگر أمۍ بیٚیہِ شراب چیوٚو، بیٚیہِ بل کھیوٚو، بیٚیہِ گوٚو یہِ شیطان سُنٛد لقمہٕ بٔنِتھ، بیٚیہِ گوٚو پننِس نفسس غلام بٔنِتھ، أمۍ چیوٚو بیٚیہِ یہِ شراب، بیٚیہِ چھِ یہِ توبہٕ کران۔ اللہ رب العزت ارشاد، نبی اکرم صلی اللہ علیہ وسلم ارشاد فرماوان، دوٚیمہِ لٹہِ تہِ چھُ اللہ رب العزت أمۍ سُنٛد توبہٕ قبول کران۔ ترٛیٚیمہِ لٹہِ تہِ اگر أمۍ پھُٹرووُن، تَمہِ پتہٕ چیوٚوُن بیٚیہِ شراب، بیٚیہِ چھُ اللہ رب العزت أمۍ سُنٛد توبہٕ قبول کران۔ لیکن أکِس حدیثس منٛز چھُ نبی رحمت صلی اللہ علیہ وسلم یہِ ارشاد فرماوان، ژوٗرمہِ لٹہِ ییٚمہِ ساتہٕ یہِ انسان بیٚیہِ شراب چیٚیہِ، أمۍ سُنٛد توبہٕ چھُ قبول گژھان۔ اور أکِس حدیثس منٛز چھُ اللہ رب العزت چھُنہٕ أمۍ سُنٛد یہِ توبہٕ اَمہِ وِزِ قبول کران پتہٕ کینٛہہ، حالانکہ یہِ چھِ حقیقت روزِ روشن کی طرح عیاں۔ ییٚمہِ ساتہٕ فرعون دریائے نیلس منٛز، دریائے قلزمس منٛز، کیٛاہ دریاو چھُ تتھ منٛز، ییٚمہِ ساتہٕ سُہ غرق گوٚو، تَمہِ وِزِ چھُ سُہ حضرت موسیٰ علیہ السلامس بُلاوان، "اے موسیٰ، مےٚ بچاو۔ بہٕ چھُس وۄنۍ اعتراف کران تٔمِس خۄدایس پٮ۪ٹھ، ییٚمِس خۄدایس پٮ۪ٹھ بنی اسرائیلن ایمان اوٚن، ییٚمِس خۄدایس پٮ۪ٹھ ژےٚ ایمان چھُے، ییٚمِس خۄدایس پٮ۪ٹھ بنی اسرائیلن ایمان، بہٕ چھُس وۄنۍ اعتراف کران۔" 70 لٹہِ آسن ووٚنمُت، 100 لٹہِ آسن ووٚنمُت، حضرت موسیٰ علیہ السلام چھِنہٕ وۄنۍ ماننہٕ خٲطرٕ تیار کینٛہہ۔ اللہ رب العزت ارشاد فرماوان، کیٛاہ موسیٰ، ژٕ بُلونکھ أمۍ فرعونن 70 لٹہِ، ژےٚ بوٗزُتھ نہٕ اکہِ لٹہِ تہِ کینٛہہ، ژےٚ کوٚرُتھ نہٕ اکہِ لٹہِ تہِ أمۍ سٕنٛدِس وننس تصدیق یا أمِس کرہکھ معاونت، أمۍ سٕنٛدِ خٲطرٕ کرہکھ سفٲرِش یا یہِ بچاوان، ژےٚ مونُتھ نہٕ کینٛہہ، کیٛازِ کہِ أمۍ ٲسۍ تاوٕنۍ درٛٲتۍ کٔرمٕتۍ۔ اللہ رب العزتن فرموو، کیٛاہ موسیٰ، اکہِ لٹہِ تہِ یہِ مےٚ کُن پھیرِ ہا، اکہِ لٹہِ تہِ یہِ اگر مےٚ کُن یی ہا، اکہِ لٹہِ تہِ اگر یہِ میون ناو آسہِ ہا ہیوٚتمُت، اکہِ لٹہِ تہِ اگر یہِ مےٚ وَنہِ ہے، کیٛاہ میانہِ خۄدایہِ مےٚ بچاو، بہٕ بچاوہن ضروٗر، بہٕ کرٕ أمۍ سُنٛد توبہٕ قبوٗل ضروٗر۔ گویا کہِ ییٚمِس فرعون سُنٛد توبہٕ قبوٗل گژھِ، تُہۍ کٔرِو پانے انداز، سُہ فرعون یُس رۄبس، خدایس، رۄبس، رب ذوالجلالس، رب العالمینس مخالف کھڑا گوٚو کہِ صرف چھُنہٕ خدایے خدا تُہُنٛد کینٛہہ، بہٕ چھُس تُہُنٛد خدا، بہٕ چھُس تُہُنٛد رۄب۔ تٔمِس فرعون سُنٛد ییٚمہِ ساتہٕ توبہٕ قبوٗل گژھِ، تہٕ عام اِنسان سُنٛد کیٛازِ گژھِ نہٕ؟ لیکن نبی رحمت صلی اللہ علیہ وسلم ارشاد فرماوان، أمِس شرٲبۍ سُنٛد توبہٕ چھُنہٕ اَمہِ وِزِ قبوٗل گژھان کینٛہہ۔ تہٕ تُہۍ کٔرِو پانے انداز، شرٲبۍ سُنٛد یہِ توبہٕ قبوٗل نہٕ گژھُن، یہِ مۄکلیو تیٚلہِ، أمۍ سٕنٛز سٲرٕے کایناتے مۄکلے، أمۍ سٕنٛز سٲرٕے زندگی گٔے تباہ۔ وٕنیُک تامَتھ آسن أمۍ نماز تہِ پَرِمَژ، وٕنیُک تامَتھ آسن أمۍ روزٕ تہِ دٔرمٕژ، وٕنیُک تامَتھ آسہِ تٔمۍ کما حقہ صدقہٕ تہٕ خیرات تہِ کٔرمٕتۍ، وٕنیُک تامَتھ ہو سکتا ہے أمۍ آسہِ حج تہِ کوٚرمُت، وٕنیُک تامَتھ ہو سکتا ہے أمۍ آسہِ بَجہِ بَجہِ کامہِ تہِ، نیک کامہِ تہِ کَرِمَژ، مسجد بناونَس منٛز معاونت، درسگاہ بناونَس منٛز معاونت، کٲنٛسہِ غریٖب اَتھٕ روٚٹ کرنَس منٛز معاونت، کٲنٛسہِ مٔنٛڈِ اَتھٕ روٚٹ کرنَس منٛز معاونت، کٲنٛسہِ غریٖبَس پٮ۪ٹھ، کٲنٛسہِ یتیٖمَس پٮ۪ٹھ اَتھٕ تہِ آسٮ۪ن پھیوٗرمُت شفقت سان، تٔمِس آسٮ۪ن معاونت کٔرمٕژ، کٲنٛسہِ طالبِ علمَس تہِ آسٮ۪ن بعض اوقات معاونت کٔرمٕژ تٔمۍ سٕنٛدِ علم حٲصِل کرنَس منٛز۔ لیکن بزرگو دوستو، ییٚمہِ جایہِ مۄکلیو أمۍ سُنٛد سورُے کارخانے، ییٚمہِ جایہِ گٔے سٲرٕے زندگی تباہ أمۍ سٕنٛز، کیٛازِ کہِ نبی رحمت صلی اللہ علیہ وسلم چھُ ارشاد فرماوان، أمۍ سُنٛد توبہٕ نہ گژھِ نہٕ قبوٗل کینٛہہ۔ تَمہِ پتہٕ کرو أسۍ سرسری طور، تھاوو تھوڑا بہت نظر۔ 40 دۄہن، یہِ چھُنہٕ کانٛہہ معموٗلی کتھ کِہیٖنۍ۔ وۄنۍ چھِ 40 دۄہ آسان مُکمل گژھنَے، أمۍ آسان بیٚیہِ کوٚرمُت یِہوٚے کار۔ تہٕ پتہٕ سونٛچہِ اِنسان پانے کہِ میٲنۍ زندگی کتھ کُن چھِ گژھان۔ پتہٕ چھُ بیٛاکھ اکھ چیٖز، نبی رحمت صلی اللہ علیہ وسلم أکِس حدیثس منٛز ارشاد فرماوان، حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ارشاد فرماوان، ہر کانٛہہ نشہ آور چیٖز یُس تہِ أکِس اِنسانس نشہ دی، چاہے سُہ کم تعدادس منٛز آسہِ، کم وزنس منٛز آسہِ، کم کوانٹٹی منٛز آسہِ یا زیادٕ کوانٹٹی تعدادس منٛز آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ بہرحال حرام۔ اور سۭتۍ فرموو نبی رحمت صلی اللہ علیہ وسلم یہِ، کیٛازِ کہِ اسلامس منٛز چھِ نشہ آور چیٖز۔ نشہ آور گوٚو سُہ یُس زن نشہ دینایہِ، پتہٕ چاہے یُس تہِ کانٛہہ چیٖز آسہِ۔ بیٚیہِ چھُ نبی اکرم صلی اللہ علیہ وسلم ہُنٛد یہِ ارشاد، ہر کانٛہہ سُہ چیٖز یُس أمِس اِنسان سٕنٛدِس جسمس تکلیف واتناوِ، یُس أمِس اِنسان سٕنٛدِس جانس زرٮ۪ر واتناوِ، سُہ چھُ أمۍ سٕنٛدِ خٲطرٕ حرام، سُہ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ جٲیز چیوٚن تہٕ کھیوٚن کینٛہہ۔ پتہٕ وٕچھو أسۍ سرسری طور، ترٛاوو پننِس حالتس پٮ۪ٹھ نظر۔ تموک تہِ چھِ أسۍ چٮ۪وان، سگریٹ تہِ چھِ أسۍ وارٕ کارٕ چٮ۪وان، بیٚیہِ چھِ تسلی بخش، بیٚیہِ چھُ بعض اوقات سٲنۍ یِم نوجوان نسل بعض اوقات تِتھ کٔنۍ کَش ماران، اِنسانس چھُ باسان کہِ أمۍ چھُ کارِ رُستُمٕے کوٚرمُت کیٛاہ تامَتھ، أمۍ چھُ کُس تامَتھ طوٗفانٕے کوٚرمُت، کُس تامَتھ مُلکٕے چھُ أمۍ زیوٗنمُت شاید۔ تِتھ کٔنۍ چھِ یہِ بعض اوقات۔ تہٕ نبی اکرم صلی اللہ علیہ وسلم ارشاد فرماوان، یہِ نہ چھُے نہٕ چانہِ خٲطرٕ جٲیز، یہِ آسہِ چانہِ خٲطرٕ حرام، کیٛازِ کہِ چٲنِس جسمس ووت تکلیف، چٲنِس جسمس واتہِ زرٮ۪ر، اگر نہٕ وقتی طور وٕنکیٚنس کینٛہہ، 10 دۄہہِ پتہٕ، وٕہٕرۍ پتہٕ، 6 ریٚتۍ پتہٕ۔ اور نظر چھِ سٲنِس معاشرس منٛز برابر موجود وٕنکیٚنس۔ أمِس آسہِ کڈنی فیلیر گوٚمُت، کیٛاہ دٔلیٖل ٲس؟ یہِ حظ اوس سگریٹ چٮ۪وان۔ أمِس آسہِ کڈنی فیل گٔمٕژ، کیٛازِ؟ اس لیے کہِ یہِ حظ اوس فلٲنۍ نشہٕ کران۔ أمِس نہ حظ کڈنی کٲمٕے کران، أمِس نہ حظ بکوٹٕے کٲم کران، أمِس حظ چھِ بکوٹ وۄنۍ نوٚو ترٛاوٕنۍ۔ أمِس چھِ حظ پرٛٮ۪تھ رٮ۪تس منٛز ژورِ لٹہِ، پانٛژِ لٹہِ ڈایلسس پٮ۪وان کرٕنۍ۔ نظامِ ہاضمہ درست کرنہٕ خٲطرٕ۔ أمِس حظ چھُ یوٗتاہ رقم لگان، أمِس حظ چھُ کینسر گوٚمُت، أمِس حظ چھُ ہوٚٹ خراب گوٚمُت، ہوٚٹِس کینسر گوٚمُت، أمِس حظ چھِ زٮ۪و برباد گٔمٕژ۔ وجہ کیٛاہ حظ؟ کیٛازِ؟ اس لیے کہِ یہِ حظ اوس فلٲنۍ نشہٕ کران۔ تہٕ اسلامس منٛز چھِنہٕ صرف اور صرف شرابٕے یوت حرام کینٛہہ۔ اسلامس منٛز چھِ صرف اور صرف شرابٕے یوت ناجٲیز کینٛہہ۔ اسلامس منٛز چھِنہٕ صرف اور صرف سُے شراب ییٚمہِ سۭتۍ أمِس انسان سٕنٛدۍ حواس کنٹرولس منٛز روزن، أمۍ سُنٛد دٮ۪ماغ پننِس کنٹرولس منٛز روزِ نہٕ کینٛہہ، بلکہِ ہر کانٛہہ سُہ چیٖز یُس زن أمۍ سٕنٛدِس جسمس تکلیف واتناوِ، یُس زن أمۍ سٕنٛدِس جانس ضرر واتناوِ، یُس زن پتہٕ چاہے سُہ بکہٕ وچن ہُنٛد مسلہٕ ٲسِن، ہٹیُک مسلہٕ ٲسِن، گۄردُک مسلہٕ ٲسِن، یا أمۍ سٕنٛدِ شوٗشُک مسلہٕ ٲسِن، یا بیٚیہِ کانٛہہ معاملہٕ آسہِ۔ أمِس اِنسانَس چھُ یہِ زانُن، کیٛازِ کہِ نبی رحمت صلی اللہ علیہ وسلم پننٮ۪ن احادیثن منٛز، قرآنِ مجیدس منٛز اللہ رب العزت، یُس زن مےٚ گۄڈٕنیتھٕے اللہ رب العزت سٕنٛز فرمٲومٕژ آیت کریمہ تلاوت کٔر، یا ایھا الناس كلوا مما في الأرض حلالا طيبا۔ یہِ کینٛژھا تُہنٛدِ خٲطرٕ زٔمیٖنَس پٮ۪ٹھ حلال تہٕ جٲیِز، حلال تہٕ طیب چیٖز تُہنٛدِ خٲطرٕ اللہ رب العزتن بنوومُت چھُ، سُہ چیٚیِو سا، سُہ کھیٚیِو سا، سُہ چانہِ خٲطرٕ اجازت۔ شیطان سٕنٛدِس نقشِ قدمس مہ سا پٮ۪ٹھ پکھ ژٕ کینٛہہ، کیٛازِ کہِ شیطان چھُ چون کھُلم کھُلا دُشمن۔ بیٚیِس آیتِ کریٖمس اندر اللہ رب العزت ارشاد فرمان، يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون۔ اے ایمان والو، یقیناً شراب تہٕ جوا، زار اور بُت تہٕ بیٚیہِ فال کڑٕنۍ، یہِ اوس زمانہ جاہلیتس منٛز سُہ معاملہٕ یِوان کرنہٕ، یِتھ کٔنۍ أسۍ وٕنکیٚن کِس وقتس منٛز امِچ تشبیہ ہٮ۪کو دِتھ، معموٗلی تھوڑا بہت سمجھن لایق یِہنٛدِ خٲطرٕ، أسۍ چھِ چیٖرِ ترٛاوان۔ تتھ وقتس منٛز اوس امی قٕسمُک اکھ نظام اکھ، تِم ٲسۍ فال ترٛاوان اور تمہِ پتہٕ کیٛاہ اوس گژھان تِمن، کیٛاہ اوس تِمن اجازت میلان تمہِ پتہٕ۔ یہِ چھُنہٕ سانہِ خٲطرٕ، مومنس تہٕ مُسلمان سٕنٛدِ خٲطرٕ جٲیز کینٛہہ۔ یِم ہسا چھِ سٲری گنٛدٕ تہٕ شیطان سٕنٛز کامہِ۔ کیٛازِ کہِ یِمن نِش روٗزِو تُہۍ لٲزمی طور الگ تھلگ، تاکہِ تُہۍ لٔبِو کامیٲبی، تُہۍ لٔبِو نجات۔ بُزرگو دوستو، ییٚمہِ جایہِ سونٛچو أسۍ یہِ، بہٕ وَنہٕ نہٕ جاین ہُنٛد ناو کِہیٖنۍ، تۄہہِ چھُنہٕ وَننٕچ ضروٗرت کِہیٖنۍ، تُہۍ تہِ الحمدللہ ثم الحمدللہ زانان۔ سون معاشرٕ کتھ اندس کُن چھُ لمان تہٕ گوٚمُت کتھ اندس چھُ، ییٚمہِ جایہِ چھِنہٕ وضاحت کرنٕچ ضروٗرت کینٛہہ۔ وٕنکیٚنس چھِ اَسہِ سمجھنٕچ تہِ ضروٗرت، وٕنکیٚنس چھُ اَسہِ پنُن یہِ معاشرٕ، پنُن یہِ نوجوان راہِ راستس پٮ۪ٹھ اننٕچ ضروٗرت۔ حکوٗمت ہیٚکہِ نہٕ ییٚمہِ جایہِ کِہیٖنۍ کٔرِتھ۔ حکوٗمت ہیٚکہِ زیادٕ سے زیادٕ، حکوٗمتٕچ تہِ چھِ ذمہ دٲری۔ یُس ساروی کھۄتہٕ بوٚڑ بار مسلہٕ چھُ، سُہ چھُ حکوٗمتٕے سۭتۍ ادا کرُن۔ یُس ساروی کھۄتہٕ بوٚڑ بار ہدف اکھ چھُ، سُہ چھُ حکوٗمتس حٲصِل کرُن۔ یُس یہِ ساروی کھۄتہٕ بوٚڑ بار قدم چھُ، سُہ چھُ حکوٗمتس ییٚمہِ جایہِ ظٲہِر کرُن تہٕ ییٚمہِ جایہِ حکوٗمتس ساتھ دیُن۔ کیٛازِ کہِ گۄڈٕنیتھٕے گٔژھۍ نہٕ تِم نشاور چیٖز سٲنِس معاشرس منٛز سانٮ۪ن دُکانن پٮ۪ٹھ مُہیا آسٕنۍ کینٛہہ، دٔستیابٕے آسٕنۍ کینٛہہ۔ اتھ منٛز چھُ لٲزمی طور حکوٗمتس کنٹرول کرُن۔ لیکن حکوٗمت چھِ اَکہِ طرفہٕ اجازت دِوان، بیٚکہِ طرفہٕ چھِ رٹان أمِسٕے اِنسانس۔ ییٚمہِ جایہِ چھِنہٕ اِنسانس سمجھ یِوان کینٛہہ، یہِ حکوٗمت چھا ساتھ دِوان کِنہٕ حکوٗمتس چھِ دُشمنی أمِس اِنسانس سۭتۍ؟ حکوٗمت چھا جوانس ہدف پانس کُن نیُن چاہان کِنہٕ حکوٗمتس چھِ یہِ مرضی کہِ یہِ جوان گوٚژھ برباد گژھُن؟ ییٚمہِ جایہِ چھِنہٕ أکِس اِنسانس یہِ سمجھ یِوان کینٛہہ۔ ییٚمہِ جایہِ چھِنہٕ اکھ اِنسان یہِ عقلٕے ہٮ۪کان کٲم أمِس اِنسان سٕنٛز کٔرِتھ کینٛہہ۔ اما سا نہٕ بہٕ کتھ اندس چھُن لمان۔ لیکن وۄنۍ چھُ ییٚمہِ جایہِ ضروٗری یہِ سونٛچُن، حکوٗمتس کیٛاہ چھُ کرُن، کیٛاہ نہٕ چھُ کرُن۔ تٔمِس چھا پنُن فٲیدٕ سونٛچُن کِنہٕ نۄقصان چھُ سونٛچُن؟ ییٚمہِ جایہِ چھُ اَسہِ لٲزمی طور پنُن فٲیدٕ یا نۄقصان ضروٗری سونٛچُن۔ سٲنِس نوجوان، سٲنِس گرس منٛز چھُ ہر کانٛہہ شخص پننہِ اعتبار پنُن ذمہ دار۔ نمبر 1۔ پتہٕ چھُ گرس منٛز گرُک خاندار، سُہ چھُ بہرحال گریُک ذمہ دار۔ بستی ہُنٛد ذمہ دار ترٛٲیِو تُہۍ ہور، پننِس گرس منٛز چھُ ہر کانٛہہ والد، ہر کانٛہہ زیُٹھ اَمی پننہِ گرُک ذمہ دار۔ ییٚلہِ زن نبی اکرم صلی اللہ علیہ وسلم ارشاد فرماوان کہ ہر کانٛہہ گرُک زیُٹھ، ہر کانٛہہ بستی ہُنٛد زیُٹھ، ہر کانٛہہ معاشرُک، خاندانُک زیُٹھ، ہر کانٛہہ حکوٗمتُک زیُٹھ، یہِ ہسا چھُ پننہِ اعتبار پننہِ گرُک ذمہ دار، پننہِ رعیتُک ذمہ دار۔ كلكم راع وكلكم مسؤول عن رعيته۔ أمِس ہسا یی پرٛژھنہٕ پننِس اتھ گرٕ کِس معاملس منٛز۔ تہٕ وٕنکیٚنس حکوٗمت کیٛاہ کرِ، کیٛاہ نہٕ کرِ، بستی نٮ۪بر کٕم کامہِ گژھان آسن، کیٛاہ آسن گژھان، اَسہِ چھُنہٕ تتھ سۭتۍ غرض کینٛہہ۔ گریُک یہِ فرد، گریُک یہِ گرٕ وول گژھِ ضروٗری پننِس گرس منٛز یہِ کنٹرول تھاوُن ضروٗر۔ أمِس گژھِ پننِس گرٕ کِس بچس پٮ۪ٹھ ضروٗری نظر آسٕنۍ، پننِس گرٕ کِس نوجوانس پٮ۪ٹھ ضروٗر نظر آسٕنۍ کہِ گوٚبریا، ژٕ آوُکھ وٕنکیٚنس رٲژ ہٕنٛز 10 بجے واپس، کتہِ ہسا اوسُکھ ژٕ؟ ژٕ کتھ کارس اوسُکھ گوٚمُت؟ گیل اوسُکھ ڈُلوان؟ جنگل اوسکھا گوٚمُت؟ دیودارا وولتھا؟ ہاں؟ ہانا باجرِ گٲڑیا کٔرتھا دٔریاوس منٛز جمع؟ سیٚکہِ گٲڑیا کٔرتھا جمع؟ کُنہِ بٔڑِس کاروبارس سۭتۍ اوسکھا؟ ژٕ اوسُکھ آوُر وٕنیُک تامَتھ، 10 بجن تامَتھ آوُکھ نہٕ واپس کِہیٖنۍ۔ ییٚمہِ جایہِ چھِنہٕ حظ أکِس گرٕ وٲلِس پنُن یہِ گرُک کنٹرول تھاوُن پننِس اَتھس منٛز؟ ییٚمہِ جایہِ چھِنہٕ حظ أمِس لٲزمی طور پننِس گرس منٛز پرٛژھُن، پننِس أمِس نوجوان لڑکس پرٛژھُن؟ ژٕ اگر صُبحٲے درٛاوُکھ، اوسُکھ کتہِ؟ صُبحٲے اگر درٛاوُکھ، شام تامَتھ کیٛاہ کار کوٚرُتھ ژےٚ؟ کُس کار دیُتُتھ انجام؟ بُزرگو دوستو، ییٚمہِ جایہِ چھِ پرٛٮ۪تھ کانٛہہ ذِمہٕ دار۔ أسۍ چھِ سونٛچان، ہُمِس کیٛاہ گژھِ؟ کیازِ کہِ دیٖن کِس معاملس منٛز، شریعت کِس معاملس منٛز چھِ أسۍ وٕچھان، ہُہ ییٚلہِ نہٕ کران چھُ، بہٕ کیازِ کرٕ؟ ہُمۍ ییٚلہِ نہٕ یہِ کار کوٚر تہٕ بہٕ کیازِ کرٕ؟ ہُہ چھُنہٕ پانٛژھ وقت نماز پران کِہیٖنۍ، وۄنۍ کُس طوٗفانہ گوٚو؟ یہِ چھُ یوٗتاہ ترقی منٛز، أمِس نِش چھُنہٕ کُنہِ قٕسمہٕ کانٛہہ تنزلی گژھان کینٛہہ، أمِس نِش چھُنہٕ کُنہِ قٕسمہٕ کانٛہہ نۄقصانہ وۄقصانہ گژھان کینٛہہ، بہٕ کیازِ کرٕ یہِ؟ نہ، نہ، ییٚمہِ جایہِ چھِ أکِس اِنسان سٕنٛز یہِ بٔڑ بار نادٲنی۔ دیٖن کِس معاملس منٛز چھُنہٕ اَسہِ بیٚکِس وٕچھُن کینٛہہ، دیٖن کِس معاملس منٛز چھِ پنٕنۍ ٲخرت اَسہِ نظر تھاوٕنۍ، پنٕنۍ قبر اَسہِ مدِ نظر تھاوٕنۍ، پنٕنۍ سوال و جواب اَسہِ مدِ نظر تھاوُن، مواخذہ اَسہِ مدِ نظر تھاوُن، پُل صراط اَسہِ مدِ نظر تھاوُن، میزانِ عمل اَسہِ مدِ نظر تھاوُن، جنت یا جہنم اَسہِ مدِ نظر تھاوُن۔ یِہوٚے چھُ ایمان، یِہوٚے چھُ اسلام، یِہوٚے چھُ شریعت، یِہوٚے چھُ قرآن اور یِہوٚے چھُ اللہ تعالیٰ سُنٛد فرمان قرآنس منٛز اور یِہوٚے چھُ نبی اکرم صلی اللہ علیہ وسلمن فرمان احادیثن منٛز۔ بزرگو دوستو، اگر زندگی روٗز، بیٚیہِ جمعس ونو امہِ برونٛٹھ تہِ کینٛہہ کتھ، یِم آسہٕ کینٛہہ ضروٗری کتھ، کینٛہہ گُزٲرِشات، کینٛہہ وۄنۍ، کینٛہہ ونو انشاءاللہ ثم انشاءاللہ۔ لیکن ذہنس منٛز تھاوو یہِ، ہر کانٛہہ چھُ انسان پننہِ پننہِ اعتبارٕ ذمہ دار۔ بیٚیہِ چھُس بہٕ بیٚیہِ اکہِ لٹہِ گُزٲرِش کران، ییٚمہِ برونٛٹھ تہِ چھِ مےٚ واریاہ لٹہِ یہِ کتھ ؤنمٕژ۔ کینٛہہ جوان، کینٛہہ اشخاص چھِ اکثر و بیشتر شامہٕ پتہٕ یا دۄہلہِ تہِ سڑکن پٮ۪ٹھ بِہِتھ آسان، یہِ نہ چھُنہٕ تُہنٛدِ خٲطرٕ جٲیز کینٛہہ۔ اپٲرۍ ہیٚکہِ سٲنۍ مٲج، بیٚنہِ، کوٗر پٔکِتھ، سُہ چھُ بعض اوقات کھوژان تہِ۔ ییٚلہِ زن مےٚ بعض اوقات امہِ قٕسمٕکۍ سوالات آے تہِ مےٚ ذہنس منٛز، امہِ قٕسمٕکۍ سوالات آے تہِ میانہِ یاد دہٲنی منٛز، میٲنِس یادداشتس منٛز برابر موٗجوٗد۔ اکہِ لٹہِ پرُژھ تہِ مےٚ أکِس کورِ، وٕنکیٚنس کیازِ درٛاے، ژےٚ اوسُے فلٲنۍ جایہِ گژھُن، بہٕ حظ کھۄژان وٕنکیٚنس۔ کیازِ اپٲرۍ چھِنہٕ حظ یِم لونڈٕ لفنگ آسان؟ لونڈٕ لفنگ کُس حظ چھُ؟ مُسلمان صٲب۔ لونڈٕ لفنگ نہٕ حظ غٲر مُسلِم کینٛہہ، لونڈٕ لفنگ حظ مُسلمان صٲب آسان۔ امہِ جایہِ یِمن دُکان پِنجن پٮ۪ٹھ، وانہٕ پِنجن پٮ۪ٹھ، سڑکہٕ تھرٮ۪ن پٮ۪ٹھ آسان بِہِتھ، یُس زن ییٚمہِ سٕنٛدِ خٲطرٕ جٲیز چھُ کِہیٖنۍ۔ اگر کٲنٛسہِ تہِ سانہِ سۭتۍ تکلیٖف تہٕ زرٮ۪ر واتہِ، کیازِ کہِ نبی رحمت صلی اللہ علیہ وسلم ارشاد فرماوان، سانہِ اتھٕ سۭتۍ تہٕ سانہِ زُبٲنۍ سۭتۍ گوٚژھ بیٛاکھ مُسلمان محفوٗظ روزُن، تیٚلے چھُکھ ژٕ مُسلمان، تیٚلے چھُکھ ژٕ مومِن، تیٚلے چھُکھ ژٕ اللہ تعالیٰ سُنٛد فرمان بردار۔ اور اگر سانہِ اتھٕ سۭتۍ، سانہِ زُبٲنۍ سۭتۍ بیٚکِس تکلیٖف ووت، نبی رحمت صلی اللہ علیہ وسلم ارشاد فرماوان، تیٚلہِ چھُکھ نہٕ ژٕ مُسلمان کینٛہہ، تیٚلہِ وَنکھ نہٕ ژٕ پننِس پانس مومِن تہٕ مُسلمان کینٛہہ، تیٚلہِ گژھکھ نہٕ ژٕ پننِس پانس گٔنٛزراوُن اللہ تعالیٰ سٕنٛدٮ۪ن فرمان بردارن منٛز کینٛہہ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔